ناو چھُ دروس اللغة العربية لغير الناطقين بها۔ محمد، اَتھ چھِ گۄڈٕنیتھٕے دو پیش۔ محمد، یہِ چھِ رفع حالتس منٛز دو پیش۔ اَتھ چھِ سۄ حالت تہِ گژھان کہِ یہِ چھِ دۄن زبرن منٛز تہِ اَتھ دال بنان۔ مثال، أشهد أن محمدا، محمدا، کہِ اذان چھِ أسۍ پران، محمدا۔ یہِ محمدا کیازِ آو؟ کیازِ اَتھ چھُ ابراہیم۔ اللهم صل على محمد۔ تَتٮ۪ن پَرو نہٕ أسۍ على محمد یا على محمدا، اَتٮ۪ن چھِ پَران أسۍ على محمد۔ کیازِ؟ کیازِ کہِ اَتھ آو على، على۔ هذا بيت، هذا بيت۔ ترجمہٕ کیٛاہ گژھِ؟ یہ گھر ہے، یا یہ کیٛاہ؟ هذا بيتا، سُہ گژھِ غلط۔ یا هذا بيت، سُہ تہِ گژھِ غلط۔ اَسہِ چھُ پَرُن هذا بيت۔ یہِ تُن کیٛازِ پَرو؟ یُس یہِ دو پیش چھِ، یہِ چھِ علامت، علامت چھِ یہِ، مرفوع علامت چھِ یہِ۔ تہٕ لہذا خبر چھِ اَسہِ پَرُن أتھۍ آوازِ منٛز، تُن۔ یُس اُن اُن آواز گژھِ، یہِ چھِ نکیٖر علامت۔ شروع ناونہٕ سۭتۍ گژھِ شروع، تَتھ چھِ وَنان جملہ اسمیہ۔ یُس سینٹنس، جملہٕ گژھِ وربہٕ سۭتۍ، فعلہٕ سۭتۍ گژھِ شروع، تَتھ چھِ وَنان جملہ۔ یہِ چھِ اسم استفہام، یعنی اسم استفہام، سُہ اسم یُس کوسچن چھِ بناوان، انٹراگیٹو۔ وٕچھِو، وۄنۍ آو اَسہِ بیٛاکھ ہمزہ۔ اَتھ چھُ ناو حرف استفہام۔ حرف استفہام، یہِ چھُ حرف کوسچن بناوان۔ اَتھ چھِ وَنان کیٛاہ؟ حروف الجواب۔ تِم چھِ زٕ۔ اَکھ گوٚو نعم، یعنی یس۔ بیٛاکھ گوٚو لا۔ سوال کیٛاہ چھِ کران یہِ؟ أهذا مفتاح۔ گوٚو، أمِس چھُ باسان یہِ ما چھُ پوٚز۔ أمۍ کیٛاہ دیُت أمِس جواب؟ لا، هذا قلم۔ نہیں۔ ما هذا، یہ کیا ہے؟ هذا كتاب، یہ کتاب ہے۔